خیال، کٕہٕنۍ آوازا چھِنہٕ گژھان۔ شاید یِمو وٲنۍ وانَس منٛز ٲسۍ، تِمو چھُ ساروٕے وفات کوٚرمُت۔ تِم چھِ سٲری موٗمٕتۍ۔ یزیٖدَن کیٛاہ ووٚنُکھ؟ اے بابا، کِتھ پٲٹھۍ تھوٚوُتھ دروازٕ یَلہٕ؟ یزیٖدَن دوٚپ، گٔژھِو۔ چھُنکھ دۄہے فاقہٕ۔ تُہۍ چھِو تھٮ۪کان سٮ۪ٹھاہ۔ اما مےٚ وُچھ، مےٚ لوٚگ۔ چھُنکھ دۄہے فاقہٕ۔ تُہۍ ؤنِو آسٲنی چھُ آسٲنی۔ آز زوٗن پھِلحال، آز زوٗن۔ بابا چشمہٕ مےٚ وُچھ۔ یا شاہ۔ تُہۍ چھِو ناک دۄہے فاقہٕ چھُ آسان۔ مےٚ لوٚب یا شاہ۔ تُہۍ چھِو تھٮ۪کان سٮ۪ٹھاہ، مگر گرِ چھِ دۄہے لگان فاقہٕ۔ فاقہٕ گٔیہِ فاقن پٮ۪ٹھ، فاقن پٮ۪ٹھ۔ اما مصنف ونان، وقت گژھِ نہٕ ژیر، کیازِ وقت چھُنہٕ تیوٗتاہ برونٛہہ۔ یعنی شاہس پادشاہس۔ نہ، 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 یِمن جوانن، یِمن بُزرگن، سارنٕے چھُنہ یاد۔ ترٛاوٕنۍ مولوی ؤنِتھ، یہِ خبر گٔیہِ گوشن، یہِ خبر گٔیہِ۔ حلقہٕ بہٕ گوشن، حلقہٕ بہٕ گوشن، بہٕ گوشن۔ فرموونس چھُ تیُتھ دستگاہ۔ سانٮ۪ن حالن۔ دعا ونو، ییٚلہِ أمۍ پٔتۍ کِنۍ ؤنۍ کتھ، یہِ پاو دِژٕن مولاہس۔ ییٚلہِ یہِ وٲژ، یہِ کتھ وٲژ امامت کٮ۪ن گوشن۔ واپس پھیوٗر مولا۔ بہٕ چھُس مضموٗن پرناوان برونٛہہ، واللہ اگر مضموٗن نٮ۪بر چھُس۔ ییٚلہِ واپس پھیوٗر، دوٚپنس، اے نصرانی، ژےٚ چھُے نا وُنہِ نانہِ علی کنن گوٚمُت؟ سانٮ۪ن ہلکہٕ گوشن۔ ییٚلہِ یہِ جملہٕ سمجھِو نا رفیقو، بزرگو، جوانو، پننِس پانس پٮ۪ٹھ گژھِ أکِس مومنس، أکِس شیعس فخر محسوٗس کرُن۔ مولاہس دِژٕکھ پان، مولاہس دِژ تٔمی وُنۍ، تُہۍ وٕچھِو مولا کیٛاہ جواب دِوان۔ پنُن نہٕ ونان مولا، دوٚپنس چھِ تیُتھ دستگاہ، دوٚپنس ژےٚ دِژٕتھ علی علیہ الصلوۃ والسلامس پان۔ اے بے معرفت شخص، ول آز ونے پروردگار۔ پرانہِ وقتہٕ، پرانہِ وقتہٕ، کیٛاہ کر وقت ما چھُ؟ پرانہِ وقتہٕ اوس انسان گژھان فروخت۔ انسانس اوس انسان کٕنان۔ یِتھ پٲٹھۍ حضرت یوسف علیہ الصلوۃ والسلام کوٚرُکھ بازرس منٛز کٕننہٕ خٲطرٕ۔ یِتھے پٲٹھۍ اوس ہٮ۪وان مٔلۍ، غریٖب اوس کٕنان، بوٚڑ مٔلۍ اوس انسانس مٔلۍ ہٮ۪وان، پتہٕ اوسُس گرِ تھاوان غلام۔ ییٚلہِ کانٛہہ کٲنٛسہِ اوس غلام بناوان، مٔلۍ ہٮ۪وان، سُہ کیٛاہ اوس کران؟ سُہ اوس اکھ لۄکُٹ اکھ دٲیرٕ تُلان، ترٛاوان أمِس کنس منٛز نٲلۍ، أمِس غلامس۔ اَمہِ سۭتۍ کیٛاہ اوس سپدان؟ اَمہِ سۭتۍ ٲس یہِ پہچان روزان، یُس تہِ أمِس نفرس وٕچھان، أمِس غلامس پتہٕ وٕچھان اوس، سُہ اوس دپان، یہِ چھُ گۄڈے کٲنٛسہِ ہُنٛد غلام، یہِ چھُ گۄڈے آمُت مٔلۍ ہٮ۪نہٕ، یہِ چھُ فروخت آمُت کرنہٕ، کٕننہٕ آمُت۔ لہذا سُہ اوس نہٕ أمۍ سُنٛد مال بران کِہیٖنۍ۔ مولا فرموو، اَمیُک مطلب گوٚو، یہِ کنس منٛز دٲیرٕ ترٛاونُک مطلب گوٚو غلٲمی ہٕنٛز نِشٲنی۔ لہذا فرماوان، وٕچھِو مصنف کَپٲرۍ چھُ جملہٕ اَنان۔ یعنی ادبہٕ کِس سمندرس چھِ یہِ ژھٲنٛڈ دِوان، زٲلۍ دِوان، اکھ اکھ جملہٕ چھِ یہِ، اکھ اکھ لفظ چھِ یہِ ژھٲنٛڈِتھ اَنان، یُس مرثیہِ سۭتۍ وابستہٕ چھُس۔ گویا چھِ یہِ تۄہہِ برونٛٹھ کَنہِ پنُن خوٗنہِ جگر ترٛاوان۔ خوٗنہِ جگر چھُ برونٛٹھ کَنہِ ترٛاوان۔ چھُ امانت فاطمہ زہرا۔ یہِ وراثت یُس رٹان چھُو نا، یہِ چھُ امانت۔ یہِ کٔرِو پننٮ۪ن اولادن کُن منتقل۔ اتھ پٮ۪ٹھ یِیو سوال کرنہٕ۔ ییٚلہِ پانس تام محدوٗد تھٲیِو، پننٮ۪ن اولادن دِیِو یہِ وراثت دِیِو پننٮ۪ن اولادن۔ اتھ پٮ۪ٹھ یِیو سوال کرنہٕ۔ یہِ چھُنہٕ اَسہِ نِش ہۄٹھ مۄٹھے ووتمُت۔ یہِ چھُنہٕ اَسہِ نِش ہۄٹھ مۄٹھے ووتمُت کینٛہہ۔ یہِ چھُ حصہٕ اَسہِ روٚٹمُت پننٮ۪ن مالٮ۪ن نِش، پننٮ۪ن جدو اجدادن نِش، وارٕ وارٕ تِمو روٚٹ پننٮ۪ن نِش، وارٕ وارٕ ووت اَسہِ نِش۔ وۄنۍ چھِ اَسہِ ذِمہٕ دٲری یہِ پکناوُن۔ فرموونس چھُ تیُتھ دستگاہ سانٮ۪ن ہلکہٕ۔ دوٚپنس، نصرٲنیا، ژٕ چھُکھا دِوان مےٚ پان؟ پروردگار عالمیٖنن چھِ سانٮ۪ن غلامن، سانٮ۪ن دوستدارن، سانٮ۪ن محبن تیُتھ مقام دیُتمُت، تِژھ عظمت ہا دِژمٕژ، تیُتھ درجہٕ دیُتمُت۔ اگر تِم میٲنۍ غلام یژھن، کُس ونان؟ مولا۔ اگر میٲنۍ غلام یژھن، دُنیا ہٮ۪کن بدلٲوِتھ۔ پان تہِ چھُکھ مولا، مگر مولا چھُ ہٮ۪کان غلام بٔنِتھ۔ چھِ تِژھ دستگاہ سانٮ۪ن ہلکن۔ دوٚپنس، یہِ گٔے، یِم گٔے میٲنۍ غلام۔ مولا آو جلالس منٛز۔ وٕچھِو، نظرا کٔرٕن بازرس منٛز۔ تَپور، اَتہِ وٕچھُن نزدیٖکٕے اکھ میٚژِ ہٕنٛز گۄژھا۔ ییٚتہِ چھُوا جوانو؟ ییٚتہِ چھُوا مجلِس منٛزٕے؟ اگر ہوشیار چھِ، بیدار چھِ، تیٚلہِ پَرو أسۍ بَڑِ بَڑِ اکھ صلوات۔ میٚژِ ہٕنٛز گۄژھا نزدیٖکٕے، أتھۍ کُن ترٛٲو نظر۔ مولا کیٛاہ چھُ أمِس یوٗنُس فرمٲیش کران؟ یژھ ہاے، یژھ ہاے کر اَکہِ اِشارٕ، تِلایہِ دیوار۔ تۄہہِ چھُ وَنُن فی الحالٕے، مگر کَمہِ مولہٕ ؤنِو؟ فی الحالٕے، بے ظرفی۔ اے یہوٗدۍ، ہُتھ مےٚ چٲنِس دیوارس کُن چھیا نظر؟ دوٚپنس، آ۔ دوٚپنس، اگر بہٕ یژھٕ، اگر بہٕ یژھٕ، یژھٕ ہاے، یژھان ما مولا، یژھٕ ہاے، کرٕ اکہِ اشارٕ طلایہِ دیوار۔ بیزار فی الحالے، یُس یہِ میٚژِ ہُنٛد دۄہ چھُ وٕچھان، دیوار چھُ وٕچھان، یہِ گژھِ وٕنہِ سۄنہٕ سُنٛد دیوار بنُن۔ زنگہِ صٲب تہِ آے، ترٛےٚ جملہٕ بس، زٕ گژھ، زٕ جملہٕ۔ یژھٕ ہاے کرٕ اکہِ اشارٕ طلایہِ دیوار، فی الحالے بیزار فیل۔ شرق کو کرے شمال، جنوب و شمال۔ دوٚپنس، وُنی گژھِ یہِ میٚژِ ہُنٛد دیوار بنُن سۄنہٕ سُنٛد دیوار۔ بیٚیہِ ما چھُکھ ژٕ وَنان شاید ییٚمہِ طرفہٕ ژٕ اَتھ دیوارَس روبہٕ روٚن چھُکھ، اَمے طرفہٕ آسہِ یہِ سۄن، اَمے طرفہٕ آسہِ سۄنہٕ سُنٛد دیوار؟ نہ۔ اگر دٔچھنہِ طرفہٕ گژھہَس، اورٕ تہِ گژھِ آسُن سۄنہٕ سُنٛد دیوار۔ اگر کھوورِ طرفہٕ یِہَس، اورٕ تہِ گژھِ آسُن۔ اگر پٔتمہِ طرفہٕ یِہَس، اورٕ تہِ گژھِ آسُن سۄنُے سۄن۔ اگر بہٕ یژھٕ، اگر بہٕ یژھٕ۔ شیر یزدان، قوت پروردگار، حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، آواز بلند صلوات۔ یُتُے ووٚن مولا، یُتُے ووٚن مولا۔ دپان مصنف، تانۍ سپُن، تانۍ سپُن سُہ دیوار از طلا۔ وٕچھان وٕچھٲنی، اتھ حض بدلے ساختَے، اتھ حض بدلے شکلٕے اتھ دیوارس۔ وننسٕے سۭتۍ کیٛاہ سپُن؟ تانۍ سپُن سُہ دیوار از طلا۔ وٕچھان وٕچھٲنی، تہٕ سورُے سُہ یہوٗد پانہٕ اوس وٕچھٲنی۔ بس زٕ جملہٕ تہٕ زبردست۔ مصنف ونان، بوٗزتو گٔیہِ خبر کوچہِ بازار۔ وۄنۍ وٕچھِو یتھ مجلسس منٛز کۭتیاہ چھِ مولٲیی بٔنِتھ آمٕتۍ۔ یِم ونان، گٔیہِ خبر کوچہِ بازار، گٔیہِ خبر۔ بوٗزتو گٔیہِ خبر کوچہِ بازار، گٔیہِ خبر۔ لوٗکھ وٕچھنہِ درٛایہِ پیٖر و جوان۔ چھِنہٕ چار دیوٲری مسجد کانٛہہ، یہِ چھِ بازرس منٛز کانٛہہ۔ سٲری دوران۔ ہے، یتھ بازرس منٛز گٔے خبرا نمودار۔ دپان مولاہن، جناب علی مرتضیٰ علیہ الصلوۃ والسلام ونان، مےٚ چھِ أکِس دیوارس دپان، سۄنہٕ سُنٛد دیوارا بنوومُت۔ دوس دوران، دشمن تہِ ونان، 10 چھِ دوس، 10 چھِ، بازرس منٛز چھِنہ دشمن نژان، بازرس منٛز چھِ دشمن۔ دشمن کیٛاہ ونان؟ دپان، ہے، آفاق گوٚو یتھ بازرس۔ مولا علیہ الصلوۃ والسلام ونان چھِ، دیوارس بنوومُت سۄنہٕ سُنٛد دیوار۔ تہٕ أسۍ کرو سرٕ، یہِ خبر چھا صحیح کِنہٕ نہٕ؟ یہِ آو سرٕ کرنہٕ۔ دشمن آو، مصنفن یہِ کوٚر بیان، امِچ منظر کشی۔ یُتھُے یہِ دشمن اتھ دیوارس روبرو سپُد، نظرا کٔر، اتہِ وُچھن نہ حقیقتاً یہِ چھُ سۄنہٕ سُنٛد دیوار۔ أمۍ سُنٛد حال کیٛاہ اوس امہِ ساتہٕ؟ وُچھِو کِتھ پٲٹھۍ کوٚر مصنفن بیان۔ خلقو شیر خدای سٕنٛدیو غلامو، وُچھ تہٕ تتھ سۄنس دشمنان گٔے سر تل۔ تلا ؤنِو، وُچھ تہٕ تتھ سۄنس دشمنن گٔے، وُچھ تہٕ تتھ سۄنس دشمنن۔ از سرتا پایہِ ٲسۍ دزانو۔ ییٚلہِ دُشمن ووت، کیٛاہ وَنان مُصنِف؟ ییٚلہِ أسۍ سۄنَس مُقابل سر تل نِمو، یہِ چھُ یِوان واریاہ پست ماننہٕ۔ کُجا سۄن تہٕ کُجا، دَپان وُچھ تہٕ تَتھ سۄنَس دُشمنن گٔے سر تل، سر تل، یِہوٚے سر تل، یِم گٔے پست۔ بیٛاکھ وَنان، بیٛاکھ معنی کیٛاہ؟ یِتھ پٲٹھۍ ابہامس منٛزٕے لفظ کوٚرمُت بیان۔ وُچھ تہٕ تَتھ سۄنَس دُشمنن گٔے سر، یعنی کَلہٕ گوٚو بۄن کُن، یِم گٔے شرمنٛدٕ۔ دوٚپُکھ، ہے، یہِ نہ چھُنہٕ آفت، یہِ چھُ معجزٕ نما۔ جناب علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدیو عظیٖم معجزو منٛزٕ اکھ معجزہ۔ مےٚ کٔرِو گۄڈے عرض یہِ جملہٕ بس۔ یہِ اوس حال دُشمنن ہُنٛد، مگر ییٚمۍ مُصنِفن چھُ دوستن ہُنٛد حال تہِ کوٚرمُت۔ دوس کیٛاہ کران؟ دوس ٲسۍ شاہس گِرد پھیران۔ یِم آسہٕ مولاہس کھوپرٕنۍ کتھ کران، أنٛدۍ أنٛدۍ پھیران۔ دوس ٲسۍ شاہس گِرد پھیران۔ ژھۄپہٕ کٔرِتھ ٲسیا؟ ژھۄپہٕ کٔرِتھ ٲسیا؟ نہ۔ ٲسِس ونان آیے صلوات پران۔ یہِ یہوٗد تہِ چھُ اَتہِ۔ ییٚمِس معرفت چھِ کرٕنۍ، ییٚمِس پہچان چھِ کرٕنۍ مولا سٕنٛز۔ ییٚلہِ أمۍ پرٛٮ۪تھ طرفہٕ وٕچھ نعرٕ گژھان، پرٛٮ۪تھ طرفہٕ وٕچھ درود گژھان، سلام گژھان، صلوات گژھان، اَتہِ گوٚو شورِ محشر برپا، یہِ آو۔ مُصنِف وَنان، یِمو لُکو منٛزٕ کیٛاہ کوٚرُن؟ تہِ وٕچھ تہٕ یہوٗد، تہِ وٕچھ تہٕ یہوٗد پرِ درود۔ کیٛاہ کوٚرُن؟ رَٹہِ شاہس پایے تہٕ پنُن ایمان۔ أتھی، أتھۍ بازرس منٛز۔ اَتھ پلو، أتی کٔرنس پنٕنۍ مرضی، أتی اوٚن أمۍ ایمان، کوٚرُن کلمہ لا الہ الا اللہ۔ سٲری پٔرِو۔ صلی اللہ علیہ وآلہ وسلم۔ صلی اللہ علیہ وآلہ وسلم۔ صلوات پٔرِو۔ الہی پروردگارا، خداوندا، شفیع شریف حضرت زہرا سلام اللہ علیہا۔ پروردگارا، اَسہِ چھُنہٕ منٛگُن تگان، اَسہِ چھِ کٲجِس زبان۔ اما پروردگار، ژٕ چھُکھ سمیع بصیر، ژٕ چھُکھ بوزان یِم سٲنۍ آواز۔ خداوندا، بحق حضرت زہرا سلام اللہ علیہا، یِم حاضرین کرُکھ بجا تہٕ آباد۔ یہِ گام کرُن بجا تہٕ آباد۔ یہِ صحن خان کرُن بجا تہٕ آباد۔ یہِ خانہٕ کرُن بجا تہٕ آباد۔ پروردگارا خدایا، ول شفیعنے تھٔچمٕژ، لوسمٕژ، مرگن ٹُکرٲومٕژ، پٲدِ وانٕکۍ بُخارن سوسہٕ لٲمٕژ جناب زینب سلام اللہ علیہا۔ پروردگارا، بڑیو بڑیو مصیبتو، گٲیو، دادیو نِش تھٲوزِ اَسہِ محفوظ۔ پروردگارا، یپٲرۍ گژھان، یوٚت گژھان، تَتہِ چھِ بٮ۪مارو کوٚرمُت التماس۔ پروردگارا، خدایا، ول شفیعنا امام حسین علیہ الصلوۃ والسلام سٕنٛزِ مجلسہِ منٛز۔ امام حسین علیہ الصلوۃ والسلام سُنٛد سُہ بٮ۪مار، بٮ۪مارِ کربلا سُنٛد سُہ نوزُک تہٕ دۄکیومُت بدن اَنَے شفیع، یُس وٕنکٮ۪س چھُ ظُلمٕچ رَزِ لوٚگمُت۔ پروردگارا، یَس نہٕ کربلا پٮ۪ٹھ شام تام کٲنٛسہِ ہٕنٛز کَتھ بوزان۔ پروردگارا، کُلِ مومنین، مریضن، بٮ۪مارن بخش شفا۔ حاضر بٮ۪مارن بخش شفا۔ مدِ نظر بٮ۪مارن بخش شفا۔ پروردگارا، حاجت مند چھِ خدایا۔ آمٕتۍ چھِ اُمید سان یَتھ امام حسینِس دربارس منٛز۔ پروردگارا، مےٚ تہِ چھِ حاجت، تۄہہِ تہِ چھِ حاجت۔ خدایا، ول شفیعنا حضرت عباس علیہ السلام۔ بالخصوص اَنَے بحضوری حضرت عباس علیہ السلام۔ پروردگارا، یِم حاجت مند خدایا، یِمو چھِ أمِس بارگاہس کُن اَتھٕ کٔرۍ بُلند خدایا، یِہوٚے تھاو نامہ نامہ حاجات مےٚ سان روا۔ ؤلِو، گٔژھِو شام۔ یَس یَس شوق، یُس دَپان، آز اوس نا دروازَے بنٛد، وۄنۍ ما گٔے سلام۔ آز کرو جناب زینب سلام اللہ علیہا ییٚتے پٮ۪ٹھ سلام۔ زن چھُ وٕنکٮ۪س تٔتھۍ روضس طواف کران۔ پنٕنۍ دِل واتنٲوزِ روضے جناب زینب سلام اللہ علیہا۔ پنٕنۍ دِل واتنٲوزِ زندانہِ شام۔ دپان محبوب امام حسین چھُم پھیران سیما۔ کٔرِم جگرس کباب۔ اکھ منٹ تُہۍ سۭتۍ، بیٛاکھ منٹ ترٛٲوِتھ، ؤنۍ زِ دۄکھٕ نارٕ تہِ جوشان۔ دۄکھٕ نارٕ۔ بیمار کربلا سٕنٛدِ اسیٖر۔ آز دِژ بڑِ بڑِ باتھ، آز کیٛازِ چھُ کۄکُر وننس منٛز؟ چھُم پھیران سیماب، کٔرِم جگرس کباب، دۄکھٕ نارٕ۔ جناب زینبس، بیمارِ کربلا پتھ تُلنہِ، بیمارِ کربلا ما تُلُن پتھ، تُہۍ آو پتھ تُلنہِ۔ چھُس دپان ژَلہٕ دوٗر منصوٗر۔ تُہۍ ؤنِو درویشن، ماز جنگلان بیٚہمہٕ سۭتۍ دار۔ شاید آسن قلم تھوٚومُت گۄڈٕ پتھر، گۄڈٕ آسن أمۍ مُصنفن لیٚڈ کٔرمٕتۍ، گۄڈٕ آسن أمۍ لیٚڈ کٔرمٕتۍ، گۄڈٕ آسن سوٗر پوٚرمُت۔ چھُس دپان، ییٚتہِ چھِ واریاہ مُریٖد جناب زینب آمٕتۍ۔ چھُس دپان، ژَلہٕ دوٗر منصوٗر، ماز جنگلان بیٚہمہٕ سۭتۍ دار۔ اے بابا چشمہٕ، اے بابا ہا دوٗر، اے بابا ہا سوٗر، اے بابا ما جنگلن منٛز تِمن درویشن سۭتۍ، یِمو دُنیا چھُ آسان ترٛوومُت، یِمو عیال چھُ آسان ترٛوومُت، یِمو گرٕ بار چھُ آسان ترٛوومُت۔ بہٕ بیٚیہِ کیٛاہ کرٕ ہا؟ کٔرِتھ پارٕ جان نارے بہٕ ژھٮ۪نہٕ۔ اے، وۄنۍ ہا چھُنہٕ مےٚ ضروٗرت۔ بہٕ کَرٕ چھُم تۄہہِ حوالہٕ۔ بہٕ وٕچھٕ کِتھ پٲٹھۍ کَرٕ بہٕ رٲضی فاطمہ زہرا۔ کیٛاہ وَنان یہِ مُصنِف؟ اما جناب زینبٕنۍ مُصیٖبت پھِران، مےٚ گوٚو یہِ دُنیا۔ شوق زِندانَس ترٛاوان دروازٕ میٛانہِ۔ کُس کُس چھُ یَتھ مجلِس منٛز یُن؟ جناب زینبس، بیمارِ کربلاہس گوٚو یہِ دُنیا۔ مرگن ٹُکرونس میانہِ۔ ژٕ چھُکھ ووتمُت تَتھ زِندانَس نِش۔ پنٛنہِ جایہِ روز، یِتھَے پٲٹھۍ روز پنٛنہِ جایہِ اِستاد۔ ہا خۄدایا، مےٚ گوٚو یہِ دُنیا قٲد خان، زندگی وبالے۔ دَپان مُصنِف، ہے، مےٚ کَتہِ مَشہِ یزیٖد سُنٛد زِندان؟ ہے، مےٚ کَتہِ مَشہِ یزیٖد سُنٛد زِندان؟ بیمارِ کربلا سُنٛد سُہ سفر پھِران گوم دُنیا۔ دۄہ اَکہِ بانٛگرٲچھ یزیٖدس نِن اخبار، چھِ مرنس تیار رسول سٕنٛدِ آلہٕ۔ یزیٖدو، گوکھ یژھ کال کڑان باد حال، وُنہِ چھُکھ نہٕ روٗدمُت کانٛہہ حالہٕ۔ اے یزیٖدا، اَمہِ بٲنۍ وارِ منٛز آسہٕ گژھان ودنٕچ آواز۔ گرا اوس گژھان وایو۔ گرا اوس لۄکچہِ زیٚوِ گژھان کورِ ماجہِ باپو۔ اما وۄنۍ گوٚو کینٛہہ کال، کٕہٕنۍ آوازا چھِنہٕ گژھان۔ شاید یِمو بٲنۍ وارَس منٛز ٲسۍ، تِمو چھُ ساروٕے وفات کوٚرمُت۔ تِم چھِ سٲری موٗمٕتۍ۔ یزیٖدا کیٛاہ ووٚنُکھ؟ ہے بابا، یِتھ پٲٹھۍ تھوٚو دروازٕ یَلہٕ۔ یزیٖدن دوٚپ، اکھ گٔژھِو۔ پتھر بیٚہہ، مےٚ چھِ ٲخری زٕ جملہٕ، ٲخری زٕ جملہٕ چھِ۔ دوٚپہَس، نیٖرِو نٮ۪بر، نیٖرِو نٮ۪بر، کیٛاہ کَرٕ، وقت ما چھُ، ذاکریٖن چھِ مےٚ پیاران، نیٖرِو نٮ۪بر۔ تُہۍ کٔرِو یزیٖدن یاد۔ وۄنۍ چھِو تُہۍ آزاد۔ تُہۍ حظ ٲسِو کھَن۔ وٕچھِو امام حسین۔ یہِ نِشست حظ چھِنہٕ یِوان پرنہٕ یَتھ مقامَس۔ بہٕ وَنہٕ ہا پانَے یہِ نِشست۔ یُس تہِ تَتہِ چھُ، سُہ دِژ کھَن۔ سٲری درٛاے نٮ۪بر۔ یَتھان راوی معمارِ کربلا تہِ درٛاو۔ مگر مرگہٕ لَنہِ کیٛاہ وَتھِ؟ یُس سفرن آسہِ ژوٚٹمُت، مرگن آسہِ ژوٚٹمُت، سُہ کیٛاہ وَتھِ؟ تِمن چھِنہٕ حالات۔ ٲسۍ نہٕ پانہٕ ؤتھِتھ ہٮ۪کان۔ اکھ أکِس روزان، ہے، تھپھ کٔرِتھ روزان۔ سٲری چھِ دروازس نِش پیاران۔ تۄہہِ تہِ چھِ گنٛڈ۔ ٲسۍ سٲری بانگ ودان زینبا، زینبا۔ مےٚ چھُ یقیٖن، سُہ آسہِ سانہِ دِلہِ تہِ بوٗزِتھ وۄنۍ۔ ٲسۍ سٲری بانگ ودان زینبا۔ مےٚ چھُنہٕ تۄہہِ ضروٗرت، بیٚیہِ تہِ دِیِو، وۄنۍ دِیِو مےٚ وَدنٕچ آواز اکھ۔ تۄہہِ ما چھُ جواب اکھ؟ تیٚلہِ چھا مُریٖدا کانٛہہ؟ ہے، گۄڈٕنیُک دۄہ راتھ پتہٕ یِم أنٛدۍ أنٛدۍ چھِنہ وٕچھ بوزان جناب زینب مصائب۔ ٲسۍ سٲری بانگ ودان زینبا۔ تُہۍ ؤنِو سیٖنہٕ وٲلِو جنابا۔ اما تھٔچمٕژ، اما سوٗزمٕژ جناب زینب نہٕ دِوان کانٛہہ۔ کوٚر نہٕ آوازٕے گژھُن۔ ودان کتہِ ژےٚ سوا گرٕ گژھے بیٚنہِ؟ نِیا خبر یزیدس چھِنہٕ جناب زینب نیران۔ چھِ واد گٲمٕتۍ بے چار۔ ؤنِوا یکجا تِم چھِ ودان، بہٕ دِوان برس پیش۔ یزیدن دوٚپ، بہٕ کرٕ جناب زینب، وُنہِ چھُنہٕ مےٚ دَوا۔ دوٚپنکھ چھُ نوٗرِ اطہرس بٲے سٕنٛدِس سرس سۭتۍ سٮ۪ٹھاہ۔ یزیدن کیٛاہ ووٚن؟ ییٚتہِ روزِ وۄنۍ سٮ۪ٹھاہ جوانہ روزِ اِستاد۔ دوٚپنکھ، نیٖوَس امام حسینُن ژوٚٹمُت سر۔